مکان منٛز گوٚو ظٲہِر نار، اَسہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، اَسہِ تُلۍ تِمَے، أسۍ ژٔلۍ تِم بیٚیِس محلَس پٮ۪ٹھ تِم بَچہِ، بیٚیہِ گوٚو نۄقصان ہیٚرِ پٮ۪ٹھ بۄن تہٕ سٲرِس وَنان بَچہِ اَسہِ ما چھےٚ پَیی، وَنان سَتھ ٲٹھ مَکان چھِ دٔدۍ، سَتھ ٲٹھ مَکان چھِ، یِمَے نِیِکھ یِمَے ویٖڈیو یُتھ بَس، باقٕے نہٕ کٕہٕنۍ نہ کٕہٕنۍ نہٕ. مےٚ حظ چھُ خاندار ہاٹ پیشَنٹ، وۄنۍ حظ گوٚژھ کیٚنٛہہ مَدتھا گژھُن، کیٛاہ کَرٕ، وَنٛدٕ رٲژ چھےٚ بٕتھِ، کیٛاہ کَرٕ، نۄقصان گوٚو. ایل جی صاحب سے، ڈی سی صاحب سے یہاں موقعے پہ آئیے، ان کا جو بھی یہ دیکھے آپ نقصان، حالت دیکھیں ان کی کیا ہوئی ہے، اس کو آپ کو چپ نہیں بیٹھنا ہے. اس ٹائم یہ ونٹر آنے والا ہے اینڈ ہم چاہ رہے ہیں کہ ان کو جلدی سے جلدی ریہیبلیٹیٹ کریں، کیونکہ جو ان کی حالت ہے اندر ہم لوگ بھی ڈر رہے ہیں جانے میں. ایون میں نے ان کے گھر والوں کو بولا باہر نہیں، اندر نہیں جاؤ، کیونکہ کچھ بھی گر سکتا ہے، پھر جان جا سکتی ہے. پلیز میں چاہ رہی ہوں ڈیو کام صاحب سے جتنی جلدی ہو سکے یہاں ان کو ریہیبلیٹیٹ کرے. باقی یہ ایریا ہے آپ دیکھ سکتے ہیں کتنا کنجسٹڈ ہے، تو ان کو جلدی سے جلدی کچھ نہ کچھ انتظام کرے. ایٹ لیسٹ وند ان خاطر گھر کملہ وملہ سوری کیا تم کرو ان بیس کرو کن جائیں جلدی پہن ایڈجسٹ. ٹھیک ہے، کانٹیکٹ نہیں کیا تو کیوں کانٹیکٹ ہی پہلے کیوں کرنا چاہیے؟ اس ٹائم جب ہم لوگ اتنے دور سے سن کے آ گئے ہیں تو وہ کیوں نہیں آ سکتے ہیں؟ وہ اپنے آفیسز میں بیٹھنے کے لیے نہیں ہیں، یہاں ایڈمنسٹریشن ہے، لوگوں تک پہنچ جاؤ، لوگوں کی ہیلپ کرو اور لوگوں میں جتنے بھی پرابلمس ہیں وہ سالو کرو. آ کے دیکھو ان کیا، یہ تو تھوڑی بلانے کے لائق ہے، یہ تو آپ کو دکھ سکتا ہے کہ یہاں کیا حالت ہے اس ٹائم، اس کو کیا بلانا ہے آفیسر کو، یہ تو آپ دیکھ سکتا ہے. مجھے تو لگتا ہے ڈی سی صاحب کو سب سے پہلے یہاں پہنچنا تھا، یہ اس کو نزدیک سے نزدیک ایریا ہے، یہاں سے تو پانچ منٹ ڈرائیو بھی نہیں ہے ڈی سی آفس ٹو ہیئر، تو اس کو آنا چاہیے تھا، اس کو مجھے لگتا ہے اس کو آنا چاہیے جلدی سے. اینڈ پلیز آ جائیں، پھر کس کے لیے ہے ڈی سی صاحب، ڈیوکام صاحب، ایل جی صاحب، کس لیے ہے؟ تھوڑی اپنے آفیسز میں بیٹھنے کے لیے، ایسا نہیں ہونا چاہیے، وہ ان کو جلدی سے جلدی آنا چاہیے یہاں. أسۍ تہِ درٛایہِ نٮ۪بر، اَتہِ وٕچھ نار، اَتہِ اوس پیٚٹھۍ کِنی ووٚتھ اَتہِ نار، اَتہِ چھَنہٕ پَیی تَس واریاہ. اَسہِ نہٕ کوٚر نہٕ کِہیٖنۍ نہٕ ییٚتہِ پاوَر تہِ ما اوس کِہیٖنۍ کَڑنہٕ کینٛہہ یہِ اَنہِ گٔٹۍ، اَسہِ کوٚر نہٕ کِہیٖنۍ، أسۍ درٛاے یِتھَے کٔنۍ نٮ۪بر، یِمو دوٚپ نٮ۪بر نیٖرِو، أسۍ درٛایہِ یوٚتَن، اَتی اوس تہِ توٚت سورُے کٕہٕنۍ. أسۍ چھِ ییٚکیٛاہ وَتہِ پٮ۪ٹھ، سڑکہِ پٮ۪ٹھ، خاندَر چھُم، أمِس لوٚگُم نَستہِ، تٔمِس لوٚگُم نَستہِ، سُہ چھُم آٹو چَلاوان، چھُ موزوٗر شخص، تٔمِس لوٚگُم نَستہِ وَستہِ، کَلَس لوٚگُم سُہ نیُک یِتھَے کٔنۍ، تٔمِس پیوٚو شیٖشہِ ہیٚرِ پٮ۪ٹھ، سُہ چھُ زخم یِوان کوٚتَتھ، وۄنۍ چھِ وَتہِ پٮ۪ٹھ، راتہٕ پٮ۪ٹھ، سڑکہِ پٮ۪ٹھ. یِتھ کٔنۍ آٹو موزوٗر